اَسہِ حظ سوٗزُے خۄدا صٲبَن ژےٚ مدد کرنہِ۔ دوٚپُس، نہ، تُہٕنٛز چھَنہٕ مےٚ ضروٗرت، مےٚ چھَنہٕ تُہٕنٛز مدتٕچ ضروٗرت کینٛہہ۔ اَمہِ پتہٕ آے جِن بحُکمِ خۄدا۔ دوٚپُس، یا حُسین، أسۍ کَروے مدد۔ دوٚپنَکھ، تُہٕنٛز تہِ چھَم نہٕ ضروٗرت، مدد چھَم نہٕ تُہٕنٛز تہِ ضروٗرت کینٛہہ۔ اَمہِ پتہٕ ہسا آو سُہ واو، سُہ محشر چھُ آسان واو۔ واو، ژٕ وَنو، بَلایہِ لَگو، اللہ تعالیٰ تھٲینو یہِ زیارت قبوٗل۔ واو، واو، اَمہِ پتہٕ دوٚپنَس، یا حُسین، بہٕ کَرٕ مدد۔ دوٚپنَس، آ، چٲنۍ چھَم ضروٗرت، چٲنۍ چھَم مدتٕچ، واوَس ووٚنُن، چٲنۍ چھَم ضروٗرت۔ دوٚپنَس، مےٚ وَن حظ اَکھ، میٛانہِ حُکُم کیٛاہ چھُ؟ دوٚپنَس، ییٚلہِ اَسہِ شہیٖد کَرَن، اَکھ نِزٮ۪م پیغام پنٛنہِ دٮ۪دِ فاطمہ۔ بیٚیہِ نِزٮ۪م پیغام نجف، کَس؟ علی مرتضیٰ علیہ السلام والسلام۔ بیٚیہِ کٔرۍزِ کٲم، ییٚلہِ أسۍ شہیٖد کَرَن، سٲنۍ بدن آسن برہنہٕ۔ یۄس ییٚتہِ یہِ خاک چھِ، یہِ تُلۍزِ، یہِ خاک ترٛٲوزِ سانٮ۪ن بدنن پٮ۪ٹھ، یُس زن اَسہِ سایہِ بنہِ، یُس زن اَسہِ سترٕ بنہِ۔ یہِ تھٲوٕن واوس کٲم۔ کِتھ پٲٹھۍ کوٚرمُت صاحبِ کلامن بیان؟ ؤنۍزیو ترٛٮ۪ن دۄہن دیرٕ۔ امام حسین نوٗر تان ترٛٮ۪ن تاپس پیٚیہِ بوے گار۔ دوستدارو، امام حسین نوٗر تان۔ امام حسین نوٗر تان۔ امام حسین سُہ پرٛون جامہٕ تہِ۔ بس پرٛون جامہٕ تہِ تس مظلوٗمس۔ کیٛازِ یِم تھایہِ آلو کٔرٕو علی مرتضیٰ ہس أچھ تہِ۔ امام حسینن تہِ ما آسہِ آلو کوٚرمُت تَمہِ ساتہٕ علی مرتضیٰ؟ دپان پوٚ یِمو جزاک اللہ۔ صلی اللہ علیک یا ابا عبداللہ۔ فیا لیتنی کنا۔